ٹاٹھیو بچو، أسۍ چھِ پران سبق شاہِ ہمدان۔ گۄڈٕنِکِس حصس منٛز پوٚر اَسہِ یِہِنٛزِ زندگی مُتعلق کینٛہہ، یِم کَتہِ چھِ روزان، یِمن کیازِ چھِ شاہِ ہمدان وَنان، تہٕ کٔشیٖرِ منٛز کِتھ کٔنۍ آے یِم، کَمہِ مقصد خٲطرٕ آے۔ آز پَرو أسۍ شاہِ ہمدانُک دوٚیِم حصہٕ۔ ؤلِو پَرو۔ حضرت شاہ ہمدان صٲب ٲسۍ اکھ نیک اِنسان تہٕ پایہِ بٔڑۍ عٲلِم۔ تِمو کٔر اِسلامٕکۍ اصوٗل تِتھ پٲٹھۍ عام زِ لوٗکو کوٚر کُنہِ زورٕ جبرٕ ورٲے پننہِ مرضی مُطٲبِق اِسلام قبوٗل۔ دیٖنِ اِسلامُک پٲغام ہٮ۪تھ نیوٗ تِمو پانہٕ واریاہن جاین تشریٖف۔ کٔشیٖرِ ہٕنٛدٮ۪ن بادشاہن کوٚرُکھ ہدایت زِ لوٗکن ہٕنٛز بجٲیی تہٕ پاپرجٲیی ہُنٛد گژھِ خیال تھاوُن۔ پادشٲہی پرٛاونہٕ خٲطرٕ پانہٕ ؤنۍ ٹھٲصِلہٕ تہٕ ٹھۄلہٕ ٹھۄلہٕ کرنس کوٚرنکھ ٹھاکھ۔ یِہِنٛدِ سۭتۍ لوٚگ کٔشیٖرِ منٛز تیزی سان اِسلام عام سپدن۔ تِمو لیٚچھ الہٕ پلہٕ 170 لۄکچہِ بجہِ کِتابہٕ۔ ذخیرۃ الملوک کِتابہِ منٛز چھِ تِمو رٕتۍ پٲٹھۍ لوٗکن ہٕنٛز پاپرجٲیی خٲطرٕ حکوٗمت کرنٕکۍ طور طریٖقہٕ لیٖکھمٕتۍ۔ یہِ چھِ پادشاہن ہٕنٛز رہنمٲیی خٲطرٕ سٮ۪ٹھاہ اہم کِتاب۔ اورادِ فتحیہ چھِ وظیٖفن ہٕنٛز سوٚمبرن۔ مُسلمانن چھِ اورادِ فتحیہ مسجدن منٛز تہٕ گرن منٛز سٮ۪ٹھاہ یژھِ پژھِ سان پران۔ تِمو چھےٚ یِم کِتابہٕ عربی تہٕ فارسی زبانن منٛز لیٚچھمٕژ۔ حضرت شاہ ہمدان رحمۃ اللہ علیہ صٲبس سۭتۍ اوٚن 700 بزرگو، عٲلمو تہٕ عٲرفو تشریٖف۔ یِم روٗدۍ کٔشیٖرِ ہٕنٛدٮ۪ن طرفاتن منٛز اِسلامٕچ تعلیٖم عام کران۔ یِم ٲسۍ تیٖژ سادٕ زندگی گُزاران زِ لوٗکھ ٲسِکھ پسنٛد کران تہٕ لول بران۔ واریاہن جاین کَرٮ۪کھ خانقاہ تعمیٖر، ییٚتہِ مذہبٕچ تعلیٖم پرناوان ٲسۍ۔ یِمو ساداتو ہیٚچھنٲوۍ کٲشِرۍ نٔوۍ نٔوۍ کار کسب، ییٚمہِ سۭتۍ تِمن ترقی پرٛاونس منٛز مدد میوٗل۔ سرینگرس منٛز چھُ خانقاہِ مولیٰ حضرت شاہِ ہمدان رحمۃ اللہ علیہ سُنٛد یادگار۔ یہِ چھُ فتح کدل تہٕ زٲنہٕ کدلس درمیان ویٚتھِ بٔٹھِس پٮ۪ٹھ۔ اَتہِ چھُ امیر کبیر میٖر سید علی ہمدانی رحمۃ اللہ علیہ تہٕ تِہنٛدِس فرزند حضرت میٖر محمد ہمدانی سٕنٛدۍ دٔسۍ تھاونہٕ آمٕتۍ تبرکات موٗجوٗد، یِمن منٛز نبی کریم حضرت محمد صلی اللہ علیہ وسلم صٲبٕنۍ اکھ علمِ شریٖف تہِ چھِ۔ یَتھ جایہِ خانقاہِ مولیٰ تعمیٖر کرنہٕ آمُت چھُ، تَمہِ چہِ بُنیٲز ہٕنٛز نِشاندِہی ٲس پانہٕ حضرت میٖر سید علی ہمدانی صٲبن کٔرمٕژ۔ اَتہِ چھِ ساسہٕ بٔدۍ مُسلمان نماز پران تہٕ تبرکاتن ہٕنٛز زِیارت کران۔ پرٛٮ۪تھ مذہبٕکۍ لوٗکھ چھِ اور واتان، اَتہِ دٔچھ گنٛڈان تہٕ دُعا منٛگان۔